شاعر کیازِ ووٚنُکھ مجنون کیازِ ووٚنُکھ تکلیف کیازِ آیہِ دِنہٕ نبیس تکلیف صلی اللہ علیہ وسلم نبی صلی اللہ علیہ وسلم سٕنٛدِس عیالس تکلیف نبی اکرم صلی اللہ علیہ وسلم سٕنٛدِس صحابن تکلیف علی تکلیف تُلان بلال تکلیف تُلان ابو بکر تکلیف تُلان عمار بن یاسر تکلیف تُلان وجہ کیا دلیل کیا یہ امانت دار یہ ساجد یہ بجو آز کیازِ ووٚنُکھ مجنون آز کیازِ ووٚنُکھ افزو وجہ کیا وجہ اوس اکوے قولوا لا الہ الا اللہ تمامن پیغمبرن ہنٛز اکوے دعوت تمام پیغمبرن اوس اکوے دعوت اکوے منشور قولوا لا الہ الا اللہ مٲنِو اکھ حضرت اللہ توحید کٔرِو راشد مسلمانو توحید بوٗزِتھ مہ ٲسِو چِڑان توحید بوٗزِتھ مٲنۍ نہٕ تۄہہِ کھران اَوے موٗجوٗب ہوے صٲبس حجس گژھن وول مکس گژھن وول پہلے ان کو اپنا عقیدہ درست کرنا ہے یُس یوٗ پی اندر نقلی خانے کعبہ آو تعمیٖر کرنہٕ یُس اتھ نقلی خانے کعبس آسہِ طواف کران أمِس تہِ مکس گژھنس کیٛاہ کار جب توحید نہیں ہے نماز لگن کُنے جب توحید نہیں ہے زکات روزٕ حج مسلمانو چھُ کُنے لگان توحید چھُ گۄڈٕ رکشہٕ کرُن مسلمانو توحید چھِ عظیٖم نعمت عزیٖزانہِ محترم اَوے موٗجوٗب پرٛٮ۪تھ کانٛہہ عمل کرنہٕ برونٛٹھ کٔرۍزیو علم حٲصِل کلمہٕ پرنہٕ برونٛٹھ چھُ علم کرُن حٲصِل کلمہٕ چھُ شہادت کلمہٕ چھُ شہادت کلمہٕ چھُ گوٲہی گوٲہی چھُ سُے دِوان ییٚمِس کُنہِ چیٖزُک علم چھُ آسان یُس لا علم آسہِ أہٕنٛز گوٲہی چھنہٕ قٲبلہِ قبوٗل کلمُک علم کٔرِو حٲصِل مسلمانو کلمُک علم چھُ کرُن حٲصِل عمار بن یاسر رضی اللہ تعالیٰ عنہ سُمیا أہٕنٛز موج شہید حضرت عمار بن یاسر رضی اللہ تعالیٰ عنہ شہید تۄہہِ چھا پاے کیٛازِ قولوا لا الہ الا اللہ یِم چھِ سٲری ترٛیشوَے مٲلۍ پٔتھر گٔنڈِتھ حضرت عمار اُہُنٛد ابا جان یاسر أہٕنٛز موج سُمیا سزا چھُ دِوان ابوٗ جہل سزا چھُ دِوان عربٕکۍ مُشرِق سزا چھُ دِوان قُریش اَپٲرۍ چھُ نیران محمد رسول اللہ صلی اللہ علیہ وسلم نظر پے یاسر نظر چھِ دِوان عمار بن یاسرس رضی اللہ تعالیٰ سزا چھُ دِوان بیان کوٚرُکھ رسول اکرم صلی اللہ علیہ وسلم اصبر یا آل یاسر اے یاسر سٕنٛدۍ عیالا صبر ہا کٔرۍزِ صبر ہا کٔرۍزیو تۄہہِ ہا دِیِو اَمہِ بدلہٕ جنت پروردِگار سُمیا آیہِ شہید کرنہٕ گۄڈنِچ شہید خاتوٗن دیٖن اسلامس اندر وجہ کیٛاہ توحید مسلمانو اَمہِ پَتہٕ ییٚلہِ سزا ٲس اَکہِ دۄہ عمار بن یاسر رضی اللہ تعالیٰ عنہ سٮ۪ٹھاہ سزا ٲسٕس دِوان اَکہِ دۄہ کوٚرُکھ بے ہوش بے ہوشی ہِنٛدِس حالتَس اَندر دوٚپہوس کر بیان وَن اسلامس خٕلاف وَن نبی اکرم صلی اللہ علیہ وسلمس خٕلاف وَن اللہ تعالیٰ ہس خٕلاف الگٲب ژوٚلُس نیٖرِتھ الگٲب ژوٚلُس نیٖرِتھ ودن ودن آو در خدمت رسول اللہ صلی اللہ علیہ وسلم دوٚپُن مےٚ حظ کوٚر آز گُستوٗخی یا رسول اللہ صلی اللہ علیہ وسلم آز ژوٚلُم الگٲب نیٖرِتھ زبٲنۍ مُبارک پٮ۪ٹھ تُہنٛدِس شانے مُبارکس اندر گُستوٗخی یا رسول اللہ صلی اللہ علیہ وسلم بہٕ گوٚوُس خراب یا رسول اللہ صلی اللہ علیہ وسلم عمار بن یاسر پوٚز وۄنۍ زِ دِل کیٛاہ اوسُے وَنان چھُس بیان کران رسول اکرم عمار بن یاسر پوٚز وۄنۍ دِل مُبارک کیٛاہ اوسُے وَنان دِل اوسُم گوٲہی دِوان سون رہبر سون رہنما صادق المصدوٗق چھُ محمد رسول اللہ صلی اللہ علیہ وسلم
عمار بن ياسر مانيو گوبرا ون ازكي پٹ آسے نا سزا دون پتہ اگر اسلامس خلاف اے نا ون تک